پروردگارن فرمونس، فبشرناه بغلام حليم۔ ولا ولا، وۄنۍ ییٚلہِ ژےٚ اولاد ژھوڑُتھ، ولا ولا، بہٕ دِمے وۄنۍ حلیل المزاج بچہ ہنا اکھ دیُتُس خداین، مگر ییٚلہِ یہِ بالغ گوٚو، وۄنۍ چھُ لۄکٹُے ماجہِ دۄدٕے چٮ۪وان۔ رب فرماوان، فلٲنی جایہِ تھاوُکھ پہاڑس پٮ۪ٹھ، اتہِ مۄکلیو آبٕے وۄنۍ، نہ چھُ پستانہِ مبارکن دۄدٕے نیران۔ اللہ اکبر۔ ہاجرہ دپان، دودھ کہاں سے لاؤں گی؟ اتہِ مۄکلیو دۄدٕے میانیو جوانو۔ یہِ چھُ وۄنۍ صفا ٹُو مروہ پھیران۔ یہِ چھُ وۄنۍ صفا ٹُو مروہ پھیران۔ کٔژ چکر کٔرِن؟ ستھ چکر کٔرِن۔ کٔژ چکر کٔرِن؟ اورٕ یورٕ۔ مےٚ دوٚپ، کیٛاہ وجہ؟ دوٚپُن، آبٕے مۄکلیو، کھٮ۪ن چٮ۪نٕے مۄکلیو، غذا مۄکلیو۔ یہِ گوٚو گۄڈٕنیُک امتحان کس؟ نہ، کتھ کٔرِو، کتھ کٔرِو۔ ابراہیم خلیل اللہ، دوٚپ، میانہِ خدایا، یہِ کیٛاہ چھُس کران؟ دوٚپُن، بہٕ گژھٕ أمِس سۭتۍ گژھُن۔ ابراہیم دپان، أمۍ دوٚپُن، بچہٕ تھاوُن فلٲنی جایہِ تہٕ میں نے چھوڑا۔ دوٚپُن، ییٚلہِ وۄنۍ بچہٕ بالغ گوٚو، فرمونس، اے ابراہیم خلیل اللہ، يا بني إني أرى في المنام، إني أرى في المنام، قال أني أذبحك فانظر ماذا ترى۔ میانہِ گوٚبرا، وۄنۍ ہا گوٚو بالغ، مگر رۄبا چھُم دپان، یہِ کرُن قربان۔ یہِ کرُن۔ میں تمہیں اور کوئی بات سکھا رہا ہوں، سکھانے جا رہا ہوں۔ یہِ دپان ابراہیم خلیل اللہ، دپان، بہٕ کیٛاہ بس ژےٚ وٕچھان؟ ذبح کس چھُ ونان؟ پننِس نیٚچوِس اسماعیل ذبیح اللہ۔ یہِ ووت واپس، دوٚپُن، قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين۔ میانہِ بابا، تی کر یہِ ژےٚ خداین ووٚنُے۔ ستجدني إن شاء الله من الصابرين۔ ژٕ لبکھ مےٚ صبر کرن والٮ۪ن سۭتۍ۔ یہِ کٔمۍ ووٚن؟ نیٚچوۍ کس ووٚنُن؟ مول دپان، بہٕ کیٛاہ با کرٕ ذبح، مےٚ چھُے خدا ونان۔ نیٚچوٗ دپان، میانہِ بابا، میں تو آپ ہی کا بیٹا ہوں، جو تجھے اللہ نے حکم دیا ہے، کر گزر، ستجدني إن شاء الله من الصابرين۔ ژٕ لبکھ مےٚ صبر کرن والیو منٛز۔ یک امتحانا تہِ کوٚر خداین۔ دوٚپُن، میانہِ پروردگارا، یہِ کیٛاہ؟ دوٚپُن، ابراہیم خلیل اللہ چھُ پٮ۪وان بچہٕ ذبح کرُن، یہِ چھُ ذبح کرنہٕ خٲطرٕ تیار، مگر یہِ کیٛازِ کران؟ پننِس بچس کیٛازِ لاگان ذبح کرُن؟ مےٚ گوٚژھ رٲضۍ گژھُن۔ تلا کتھ کٔرِو، مےٚ گوٚژھ رٲضۍ گژھُن۔ مگر نبی سٕنٛز وٲرۍ ییٚلہِ وٲژ، ہُہ دپان، اللہ اکبر، مےٚ گوٚژھ رٲضۍ گژھُن، میں بچے کو بھی ذبح کرنے کے لیے تیار ہوں، مگر خدا راضی ہونا چاہیے۔ مگر ییٚلہِ نبی سٕنٛز وٲرۍ وٲژ، فلنولينك قبلة ترضاها۔ مگر نبی سٕنٛز رضا ژھانڈان پانے خدا۔ نبی پاک چھُ نمازِ منٛز یا کُنہِ جایہِ کھڑا، جلوٕ گر چھُ محمد رسول اللہ۔ بار بار نبی صٲب یعنی آسمانس کُن نظر دِوان۔ اکھ پیغمبر چھُ سُہ، مےٚ گوٚژھ خدا رٲضۍ گژھُن، مگر خدا دپان، مےٚ گوٚژھ رسول کائنات۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، رب دپان، میانہِ نبی، بہٕ چھُس وٕچھان چون بار بار یِم چشمانہِ مبارک ہیوٚر کُن تُلنہِ، مےٚ چھُ پتہ ژٕ چھُکھ یژھان قبلہٕ بدلاوُن۔ کیٛاہ بدلاوُن؟ فلنولينك قبلة ترضاها۔ اے میانہِ نبی، یپٲرۍ چٲنۍ چاہت چھِ قبلہٕ تھاوٕنۍ، سُے بناوو قبلہٕ گاہ یا رسول اللہ۔ ابراہیم خلیل اللہ دپان، بہٕ مارن بچہٕ، مگر رٲضۍ گوٚژھُم پروردگار گژھُن۔ رب دپان، یپٲرۍ نبی ونہِ تپٲری تھاوو قبلہٕ، نبی گوٚژھ رٲضۍ۔ اے میانیو جوانو، اے میانیو بزرگو، اے میانیو ٹاٹھیو عزیزو، قبلہ بنتا ہے اسی طرف ہی ریاض، جس طرف رخ وہ موڑ دیتے ہیں، جس طرف نظر وہ نہیں آتے، ہم وہ رستہ ہی چھوڑ دیتے ہیں۔ یپٲرۍ نہٕ اسہِ نبی نظر یی، أسۍ چھِنہٕ تمہِ وتہِ پکان کینٛہہ، یپٲرۍ نہٕ اسہِ نظر یی محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، باقی پیغمبر سوٗزۍ خداین دُنیاہس۔ باقی پیغمبر سوٗزۍ خداین دُنیاہس، مگر مخصوص جاے چھا پتہ تۄہہِ کیٛاہ ٲس؟ مخصوص جاے ٲس سۄے، میانیو عزیزو بزرگو، باقی پیغمبرن خٲطرٕ ٲس مخصوص۔ مخصوٗص جاے آسان عبادت خٲطرٕ۔ یِہنٛدِ خٲطرٕ یُس عبادت گاہ بناونہٕ یی ہے، تمہِ بغٲر یی ہا نہٕ یِمن عبادت کُنہِ جایہِ۔ ییٚتہِ چھِوا سٲری؟ ہاں؟ یہِ اوس باقٕے پیغمبر آیہِ دُنیاہس، یِم ییٚتٮ۪ن عبادت گاہ ییٚتٮ۪ن آسہِ ہے، امہِ بغٲر اوس نہٕ یِمن کُنی جایہِ عبادت کرنُک اجازت۔ اگر یِم کرہن، سُہ اوس نہٕ قبوٗلٕے۔ مگر ییٚلہِ نبی دُنیاہس آو، ہاں، ییٚلہِ نبی دُنیاہس آو، کائناتس تاجدار صلی اللہ علیہ وسلمن ییٚلہِ قدمِ مبارک دُنیاہس کُن ترٛوو، اللہ اکبر، فرمووُکھ، جعلت للارض مسجدا و طہورا۔ رب العالمینن فرمو، نبی پاکن فرمو صلی اللہ علیہ وسلم، دوٚپُن، باقٕے پیغمبر آے، یِمن ییٚتٮ۪ن عبادت گاہ ٲس، تٔتھی ٲسٕکھ نماز پرٕنۍ، تٔتھی ٲسٕکھ عبادت کرٕنۍ، باقین جاین ٲس نہٕ یِمن عبادت منظور۔ مگر ییٚلہِ نبی پاکن قدمِ مبارک زمینس پٮ۪ٹھ ترٛوو، یپٲرۍ یپٲرۍ نبی پاکن قدمِ مبارک زمینس پٮ۪ٹھ ترٛوو، پروردگارِ کائناتن فرمونس، میانہِ نبی، جب سے آپ نے زمین پر فرش پر اپنا پائے مبارک رکھا ہے، قدم مبارک رکھا ہے، اللہ اکبر، چانہِ خٲطرٕ بنے مشرق و مغرب، شمال و جنوب، سٲرٕے چھِ زمین مسجدٕے مسجد۔ ییٚتٮ۪ن تُہۍ یژھِو، تتٮ۪ن کٔرِو۔ اللہ اکبر، میانیو جوانو، یہِ اوس باقٕے پیغمبرن ہُنٛد حال تہٕ نبی صٲبُن حال۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، پٔکِو برونٛٹھ، میانیو عزیزو، کٲنٛسہِ ما آسہِ کیٛاہ خیالا، أسۍ چھِ نبی صٲبُن مولوٗد مناوان تہٕ کیٛاہ پتہ، یہِ گٔے نبیَن تہٕ نبی پاکس فرق۔ پننہِ خٲطرٕ عبادت گزار، عبادت گاہ تِژٕے ہن ییٚتٮ۪ن یِم کران چھِ، مگر نبی صٲب یپٲرۍ یپٲرۍ پکان چھُ، نبی صٲب اُمت ییٚتٮ۪ن باسہِ صاف جاے چھُ، اللہ، کیازِ یتھ زمینس پٮ۪ٹھ ترٛوو قدمِ مبارک محمد رسول اللہ۔ توے کریاو موسیٰ کلیم اللہ علیہ الصلوۃ والسلام عرض پروردگارِ کائنات، اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، موسیٰ کلیم اللہ وقتُک پیغمبر، میانیو عزیزو، سُہ پیغمبر آو، ییٚمۍ پروردگارِ کائناتس سۭتۍ کلام کوٚر۔ کیٛاہ کوٚرُن؟ تلا بڑِ بڑِ ؤنِو، کیٛاہ کوٚرُن؟ توے پیوس ناو وکلم اللہ موسیٰ تکلیما۔ یہِ گوٚو سُہ یعنی موسیٰ، ییٚمۍ پروردگارِ کائناتس سۭتۍ کلاما کوٚر۔ مگر میانیو جوانو، یہِ کیُتھ شانہٕ وولا بنوو خداین۔ موسیٰ کلیم اللہ علیہ الصلوۃ والسلام پنٕنۍ قوم وٲلۍ یِوان، ہے موسیٰ کلیم اللہ، سانہِ پیغمبرا، اسہِ حض گٔژھ تریش۔ اسہِ گٔژھ، ؤنِو حض بڑِ۔ اے موسیٰ کلیم اللہ، ژٕ چھُکھ نا اسہِ پیغمبر، اسہِ حض گٔے تریش۔ موسیٰ کلیم اللہ عصاے مبارک تُلان، کنہِ لگاوان، اتہِ چھِ تریش نیران۔ موسیٰ کلیم اللہ کنہِ لگاوان عصاے شریف، اتہِ کیٛاہ نیران؟ مگر کتھ لگاوان عصاے مبارک؟ کنہِ منٛز چھِ تریش نیران۔ مگر چون تہٕ میون نبی کیُتھ، أمِس صحابہٕ صٲب یِوان، سانہِ ٹاٹھہِ نبی آبٕے مۄکلیو، تریش چماو انو کتہِ، وضو کرو کرو کتہِ، أسۍ کتہِ انو آب ٹاٹھہِ نبی؟ نبی پاکو فرمو، تلا لوٹہٕ أنِو یورۍ، تلا بانہٕ أنِو یورۍ میانیو صحابو، اگر تۄہہِ تریشہِ ہٕنٛز آبٕچ ضروٗرت چھِ، اتھ منٛز چھُ آبہٕ قطرٕ ہن آب۔ نبی پاکو تُلۍ پنٕنۍ دستہِ مبارک، انگشت مبارک، یِم ترٛووُکھ آبس منٛز، اتہِ کھولُکھ ہیوٚر چشمہ، یعنی یِمو انگشت مبارکو کِنۍ گوٚو آب چالو۔ ہاں میانہِ جوانا، میانہِ بزرگا، موسیٰ کلیم اللہ پتھر پہ عصا مارتا ہے تو پانی نکلتا ہے۔ میرا نبی صلی اللہ علیہ وسلم، یہِ چھُ لوٹس منٛز دستہِ مبارک تراوان تہٕ یِمو انگشت مبارکو کِنۍ چھُ آب نیران۔ تبسم محمد، دین و ایمان، یا رسول اللہ سلام، یا رسول اللہ۔ محبتن چھم محمد، دین و ایمان، یا رسول اللہ۔ بڑِ بڑِ چے فدا چھُے میون زُو جان، یا رسول اللہ۔ یُس فدا گوٚو چانہِ وجہِ منٛز، سُے خداین کوٚر قبوٗل، سُے خداین کوٚر قبوٗل۔ سٲری، سٲری، سٲری۔ یُس فدا گوٚو چانہِ وجہِ منٛز، سُے خداین تابان یا رسول اللہ۔ تارکن منٛزٕے چھُ تابان یا رسول اللہ، سلام یا رسول اللہ۔ سرے نمریت در ندامت، یُس اکھا دربار آو، یُس اکھا دربار۔ سرے نمریت در ندامت، یُس اکھا دربار آو، یُس اکھا در۔ تس چھُ لرزان جِن و انسان یا رسول اللہ، سلام یا رسول اللہ۔ تس چھُ لرزان جِن تہٕ انسان یا رسول اللہ، سلام یا رسول اللہ۔ اتھ کر نٮ۪بر، دوٚپُس، اکھ نظر تراو، منتظر چھِ ڈیڈِ تل چٲنی غلام، ڈیڈِ تل چٲنی۔ اکھ نظر تراو، منتظر چھِ ڈیڈِ تل چٲنی غلام، ڈیڈِ تل چٲنی۔ اسہِ حض روٚٹمُت چون دامان یا رسول اللہ۔ شاباش، اسہِ حض روٚٹمُت چون دامان یا رسول اللہ، سلام یا رسول اللہ۔ بہرحال میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، سٲری پیغمبر بنٲے پروردگارن کیٛاہ؟ شان وٲلۍ۔ کیٛاہ بنٲیِن؟ مگر ساروی منٛز بنووُن شان وول محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، موسیٰ کلیم اللہ علیہ الصلوۃ والسلام کوہِ طورس گژھان پروردگار کائناتس سۭتۍ کلام کرن باپتھ۔ موسیٰ کلیم اللہ فرماوان، او رب العالمین فرماوان، او موسیٰ کلیم اللہ، ول سا پکھ۔ موسیٰ کلیم اللہ چھُ کوہِ طورس گژھان ملاقات کرنہٕ خٲطرٕ۔ ییٚلہِ گوٚو، یہِ پوٚک تیز۔ کتابن اندر فرماوان، یہِ ہسا گوٚو۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، پروردگار کائنات فرماوان، اے موسیٰ کلیم اللہ، أجل إليك ربي لترضى۔ ربن فرمو، موسیٰ کلیم اللہ، یوٗتاہ تیز کیٛازِ چھُکھ پکان؟ یوٗتاہ جلدی جلدی کیٛازِ آکھ؟ موسیٰ کلیم اللہ عرض کران، عجلت إليك ربي لترضى۔ توے آس یوٗت تیز، مےٚ دوٚپ، مےٚ گوٚژھ رٲضۍ گژھُن ذاتِ پاکہِ حضرت اللہ۔ تیز پکان، مےٚ گوٚژھ رٲضۍ گژھُن۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، مگر نبی صٲبٕنۍ وٲرۍ ییٚلہِ ووت، بہٕ دپان، مےٚ گوٚژھ رٲضۍ گژھُن خدا، اوے چھُس یوٗتاہ تیز پکان، مگر میٲنِس پایہِ بٔڑِس نبیَس اورے فرماوان رب، ولسوف يعطيك ربك فترضى۔ جناب محمد رسول۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، موسیٰ کلیم اللہ علیہ الصلوۃ والسلام ییٚلہِ دُنیاہس آے، کلام چھُ کرُن۔ خدایس سۭتۍ چھُ کلام کرُن۔ موسیٰ کلیم اللہ عرض کران، میانہِ خدایا، واحلل عقدة من لساني۔ دوٚپُن، میانہِ خدایا، کلاما کرہا، مگر زبانی چھم نہٕ سمان۔ زبانی چھم نہٕ سمان، ونہٕ ہا تہٕ میٲنۍ زبان کھول۔ میانہِ خدایا، میٲنۍ زبان مُژراو، تاکہِ بہٕ کرٕ کلام۔ اے میانیو جوانو، موسیٰ کلیم اللہ دپان، خدایا، میٲنۍ زبان مُژراو یُتھ بہٕ کلام ہٮ۪کہٕ کٔرِتھ، مگر میٲنِس پایہِ بٔڑِس نبیَس فرمومُن، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ میون نبی چھُنہٕ دپان میٲنۍ زبان کھول، أمِس دپان رۄب، میانہِ نبی، ژٕ چھُکھ تی ونان یہِ بہٕ ونناوتھ۔ أمِس دپان، "ژٕ چھُکھ تی ونان یہِ بہٕ۔" ہُہ دپان، "میٲنۍ زبان کھول تہٕ بہٕ ونہٕ ہا۔" اللہ۔ ہُہ دپان، "میٲنۍ زبان مبارک کھول تہٕ بہٕ ونہٕ ہا تہٕ ونہٕ کیٛاہ؟" أمِس دپان پایہِ بٔڑِس نبیَس، "میانہِ نبی، ژٕ چھُکھ ونان، بولی تیری ہے لیکن بول میں رہا ہوں، بولتا تو ہے لیکن زبان میری ہے۔ وما رمیت اذ رمیت ولکن اللہ رمیٰ۔" اے میانہِ نبی، ژےٚ لٲیِتھ نہٕ کینٛہہ، ییٚلہِ ژےٚ لٲیِتھ، ولکن اللہ رمیٰ، یہ پھینکنے والا خدا ہے۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یہی فرق ہے۔ باقی تہِ بنووُن پیغمبرٕے، مگر یہِ نبی تہِ بنووُن پیغمبرٕے۔ ہُمن تہِ دِژٕن شانٕے، مگر ساروی منٛز بنووُن شانہٕ وول محمد رسول اللہ۔ اوے فرمونس، اے تیری آواز، آوازِ خدا۔ اے تیری آواز، آوازِ خدا، اور خاموشی تیری رازِ خدا، اور خاموشی تیری رازِ خدا۔ طور اور معراج کے قصے سے ہوتا ہے عیاں، طور اور معراج کے قصے سے ہوتا ہے عیاں، ان سے پردہ تھا خدا کا اور آپ سے پردہ نہیں۔ اللہ اکبر۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یُس شان اولا کیُتھ بنو پروردگارن، توے فرمونس، ورفعنا لک ذکرک۔ توے فرمونس، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ توے فرمونس، قد جاءکم من اللہ نور و کتاب مبین۔ توے فرمونس، ولقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ توے فرمونس، والضحیٰ واللیل اذا سجیٰ ما ودعک ربک وما قلیٰ۔ اے میانیو جوانو، توے فرمونس، الم تر کیف فعل ربک باصحاب الفیل، الم تر کیف فعل ربک بعاد۔ کم کم تعریف کٔرنس توے پروردگارِ کائناتن، الکلام ذات ذوالجلال، ذات پاک حضرت اللہ جل شانہ۔ میانیو عزیزو، میانیو بزرگو، کمہِ آیہِ بنووُن وۄنۍ شانہٕ وول؟ کۭتیاہ تعریف کٔرنس کلام ذات ذوالجلال، ذات پاک حضرت اللہ جل شانہ، جل ذکرہ۔ میانیو نبی جوانو، میانیو بزرگو، توے فرمو نبی کریمن صلی اللہ تعالیٰ علیہ وسلم، انا نبی الرحمۃ۔ فرمون، اے میانیو صحابو، بہٕ آسیو رحمتُک نبی۔ یہِ کُس فرماوان؟ حضرت رسول رحمت۔ انا نبی الرحمۃ۔ بہٕ چھُسو رحمتُک نبی۔ انا رحمۃ و مہداۃ۔ بہٕ چھُسو رحمت بٔنِتھ آمُت، و مہداۃ، بیٚیہِ ہدایت بٔنِتھ آمُت۔ الذی ارسلت الی خلق کافۃ۔ بہٕ چھُسو تمام پیغمبرن کیٛاہ، یہِ کینٛژھا خداین کائناتس منٛز بنوو، تتھ چھُ سٲرسٕے الذی ارسلت الی خلق کافۃ۔ یہِ کینٛژھا خداین بنوو، اتھ چھُ سٲرسٕے نبی حضرت محمد رسول۔ پیٚیَم کتھا یاد، میانیو جوانو، حدیثا پیوم یاد، کلاما پیوم یاد، حضرت سفینہ درٛاو رضی اللہ تعالیٰ عنہ۔ سفینہ درٛاو گرِ پکان پکان، ییٚلہِ گوٚو قٲفلہٕ درٛاو برونٛٹھ۔ کیٛاہ درٛاو؟ پکان پکان گوٚو دٔریاوس تران، ییٚلہِ پہاڑس أکِس پٮ۪ٹھ ووت، اتہِ وُچھُن ہاپُت۔ کیٛاہ وُچھُن؟ کھوژِ نا؟ کھوژِ نا؟ سُہ حض چھُ اکثر کھوژنٕے۔ ییٚلہِ یہِ کھوٗژ، دوٚپ، خدایا، وۄنۍ کیٛاہ کرٕ؟ ییٚلہِ أمِس ساس کُن نظر پیٚیہِ، یہِ کھوٗژ نا؟ دوٚپُن، کھوژُن کانٛہہ پرواے چھُنہٕ، مگر سفینہ چھُنہٕ کھوژُن۔ آ، سفینہ چھُنہٕ کھوژُن۔ أمۍ دِژ نظر، ییٚلہِ یورٕ یہِ چھُنہٕ انا مولا النبی۔ اے، سٕہہ قرار کر۔ گرٛاڑ کرٕنۍ کر بند۔ زبان کر بند۔ بہٕ چھُسے غلام محمد رسول اللہ۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، سٲری کھوژان سۭتۍ، ییٚلہِ ہاپتس وُچھان سٲری ژلان، وۄنۍ کیٛاہ کرو؟ خدایو کٔرۍ کٔرۍ بارو دِوان۔ ہاے موجی لوٚگُس، وۄنۍ کیٛاہ کرٕ؟ مگر سفینہ رضی اللہ تعالیٰ عنہ ییٚلہِ سُہ وُچھان دوٚپُن، اے سٕہہ گرٛاڑ کرٕنۍ کر بند، پنٕنۍ زبان کر بند، بہٕ چھُسے غلام محمد رسول اللہ۔ اب آگے دیکھو ہوتا ہے کیا میانیو جوانو۔ سفینہ دپان، وۄنۍ ییٚلہِ بہٕ درٛاس، مگر مےٚ ٲس وتھٕے رٲومٕژ۔ مےٚ ٲس وَتھٕے رٲومٕژ۔ مےٚ دوٚپ، سفیٖنہ، وۄنۍ کیٛاہ کوٚرُتھ؟ دوٚپُن، یہِ سُہ آو مےٚ سۭتۍ۔ ییٚلہِ مےٚ دوٚپ، بہٕ چھُسے وفاداری تاجدار، وفاداری محمد رسول اللہ، یہِ ووٚتھُم واپس، دوٚپُن، یہِ آو مےٚ سۭتۍ پتہٕ پتہٕ، یہِ چھُم پننہِ لچہِ سۭتۍ تھپھ کٔرِتھ پکناوان پکناوان گوٚو۔ ییٚلہِ مےٚ یہِ پکناوان پکناوان گوٚو، اتی واتنوونس أکِس جایہِ، اتی فرماوان، أمۍ کوٚر مےٚ اِشارٕ پننہِ اَکہِ زنٛگہِ سۭتۍ، یپٲرۍ نیر۔ ییٚلہِ بہٕ پکان پکان گوس، میٛانیو جوانو، سفیٖنہ دپان، ییٚمۍ سہن ہاپتن ہٲو مےٚ وتھ۔ ییٚلہِ وتھ ہاوان ہاوان گوم، یا مےٚ وۄنۍ پتھ کُن نظر دِژ۔ کیٛاہ دِژ؟ ییٚلہِ پوٚژھ کٲنٛسہِ یِوان چھُنہ، پوٚژھ چھُنہ حظ یِوان مہمان حظ، تٔمِس چھِ أسۍ پتہٕ پتہٕ نیران، نہ؟ پتہٕ ییٚلہِ سُہ دوٗر گژھان ہۄتھ کٔدلس تل واپان، پتہٕ چھُ سُہ پتھ کُن، پٔتۍ بایہِ ٲسۍتن، مہمان خاتوٗن ٲسۍتن یا مرد ٲسۍتن، پتہٕ چھُ سُہ پتھ کُن نظر دِوان۔ دَپان، نیٖرِو وۄنۍ خۄدایس حوالہٕ، نہ؟ یہِ چھُ دَپان، اچھا، اَتھ سۭتۍ ہاوان، نیر کٔرٕکھ خۄدایس۔ سفیٖنہ فرمان رضی اللہ تعالیٰ عنہ، ہتا ییٚلہِ مےٚ أمۍ سُنٛد رۄخصت دیُت میٛانیو جوانو، ییٚلہِ بہٕ وتہِ وتہِ پکان پکان گوس، یا واریاہ دوٗرِ مےٚ پتھ کُن نظر دِژ، مےٚ ترٛٲو أمِس ساس کُن نظر، یہِ اوس مےٚ پننہِ اَکہِ زنٛگہِ سۭتۍ اِشارٕ ہاوان۔ آ، میانہِ جوانا، میانہِ بزرگا، میانہِ ٹاٹھہِ عزیزا، ژٕ تہِ بن وفادار حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ژےٚ پھِریانے پھٔلرایی ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ جل شانہ۔ وۄنۍ کیٛاہ فرمو نبی پاکن؟ انا نبی الرحمہ، بہٕ آسو رحمت وول نبی۔ والنبی التوبہ۔ والنبی، یہِ توبہ آسہِ کرُن۔ یہِ چھُوا سٲری؟ لقد جاءکم رسول۔ یہِ چھُنا اللہ تبارک و تعالیٰ فرمان، ولو انہم اذ ظلموا انفسہم جاءوک۔ ییٚلہِ تۄہہِ توبہ آسہِ کرُن، معٲفی آسہِ منٛگٕنۍ، تُہۍ ییٖزیو یِوان در در خدمتِ جناب محمد۔ رسول پاک جو فرمو، بہٕ چھُسو نبی وول توبہٕ۔ ییٚلہِ تۄہہِ سہو آسہِ کھسان، تُہۍ ٲسِو میانہِ دربار یِوان، میانہِ دربار ٲسۍزیو توبہٕ کران۔ بہٕ آسو سفٲرِش کران تہٕ معاف آسِوٕ کران ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اسی لیے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، کم کم تعریف کٔر رسول پاکو صلی اللہ تعالیٰ علیہ وسلم، پنٕنۍ پانس کم کم تعریف کرن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ سۭتۍ ونو دوٚپُس، صلی اللہ علیک یا رسول اللہ وسلم۔ امارن چٲنۍ کوٚرنم خاک نبی، یو بٮ۪مار ٲس قبرِ کونو آتھ نبی، یو صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ یِوانی کونو چھِ ہم جوانی کیازِ کوٚرتھم داد نبی صلی اللہ علیہ۔ آخری کتھ بوٗزِو میانیو جوانو، پتہٕ پرو مولود پاک انشاءاللہ۔ اکھ صاحب صٲب اکھ، ییٚمِس ناو اوس وہب بن منبہ۔ تعالیٰ۔ یہِ اوس تورات شریفُک بوٚڑ بار عٲلِم اکھ۔ کیٛاہ اوس؟ نہ، تُہۍ تھٲیِو مےٚ کُن نہ توجہ۔ یہِ اوس تورات شریفُک عٲلِم۔ یۄس تورات شریف نٲزِل گٔے شانِ مبارک موسیٰ کلیم اللہ علیہ الصلوۃ۔ عزیزو، میانیو جوانو، میانیو بزرگو، یہِ فرماوان میانیو عزیزو، میانیو جوانو، ٹاٹھیو عزیزو، وہب بن منبہ رضی اللہ تعالیٰ عنہ بیان کران، فرمان موسیٰ کلیم اللہ علیہ الصلوۃ والسلام۔ السلامس ییٚلہِ پروردگار کائناتن، یعنی قربا حٲصِل کوٚر، پننہِ نزدیٖکی حٲصِل کٔر، یعنی نہ بوٗز پروردگار کائناتن، یعنی کلام سۭتۍ۔ اتی فرماوان، یہِ گوٚو اکہِ دۄہ پران پران پنٕنۍ یہِ تورات شریف۔ اتی ییٚلہِ تورات شریف پران پران گوٚو، اتھ تورات شریفس منٛز وٕچھن ییٚمہِ اُمتُک تذکرٕ کٔرِتھ۔ کمہِ اُمتُک؟ اللہ، اُمتی جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ مےٚ دوٚپ، وابنۍ وٕنہِ با کیٛاہ وٕچھ موسیٰ کلیم اللہ؟ دوٚپُن، موسیٰ کلیم اللہ ییٚلہِ پران پران گوٚو، پروردگار کائنات فرماوان تورات شریفس منٛز، موسیٰ کلیم اللہ علیہ الصلوۃ والسلامس، یۄس میٲنۍ ٲخری اُمت آسہِ، سۄ آسہِ تمام اُمتو منٛز افضل۔ سۄ آسہِ تمام، اگر تِہنٛز کٲمٕے آسہِ، تِم آسن بُرٲیی نِش رُکان، ہاں، بُرٲیی نِش نیکی آسن زیادٕ زیادٕ کران، بُرٲیی نِش آسن رٕژ رٕژ کامہِ آسن کران، یِم آسن سٮ۪ٹھاہ افضل۔ موسیٰ کلیم اللہ ییٚلہِ وٕچھ، أمۍ دیُت خۄدایس حالت، دوٚپُس، خۄدایا، یِم اُمتٕکۍ یِم تعریٖف کران چھِکھ، یہِ اُمت دِتن مےٚ۔ یہِ اُمت دِتن۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، موسیٰ کلیم اللہ علیہ الصلوۃ والسلامن ییٚلہِ یہِ کلام وٕچھ میانیو عزیزو، دوٚپُن، میانہِ پروردگار کائنات، یہِ اُمت دِتن مےٚ، یۄس تمام اُمت منٛز افضل چھِ۔ پروردگارن فرمونس، موسیٰ کلیم اللہ، یہِ چھے میٲنِس ٲخری نبی صٲبٕنۍ اُمت، حضرت محمد۔ موسیٰ کلیم اللہ گوٚو بۄن، پیوٚو پران میانیو جوانو۔ دوٚپُن، ییٚلہِ مےٚ تورات شریف پران پران گوس، اتہِ آو وٕچھُن میانیو جوانو، رب العالمینن فرمو، ساروٕے اُمتو پتہٕ یی اکھ اُمت، یۄس قیامتٕکۍ دۄہ آسہِ سارنٕے برونٛٹھ۔ موسیٰ کلیم اللہ دپان، اتہِ پوٚرُم، ٲخری اُمت یی، مگر قیامتٕکۍ دۄہ آسہِ سۄ اُمت سارنٕے۔ اللہ اکبر، ییٚلہِ أمۍ یہِ وٕچھ، دوٚپُن، میانہِ خۄدایا، یۄس یہِ اُمت چھے، یِہے اُمت دِتن مےٚ۔ پروردگار کائناتن فرمونس، میانہِ موسیٰ، یہِ تہِ چھے میٲنِس احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز اُمت۔ گۄڈٕنیُک آسہِ یہِ، یِم آسن افضل۔ فحاشی کرن وٲلۍ آسن نہٕ، یِم آسن رٕژ رٕژ دعوت دِوان، رٕژ رٕژ آسن کران۔ بیٛاکھ چیٖز آسہِ یِمن منٛز، اگر یِم ساروٕے پتھ یِن، مگر قیامتٕکۍ دۄہ آسن ساروٕے کھۄتہٕ برونٛٹھ۔ ہاں۔ فرماوان رب العالمینن فرمونس، تِمے کیٛاہ، یہِ چھم نبی صٲبٕنۍ، یہِ چھم حضرت احمد مجتبیٰ صٲبٕنۍ اُمت۔ اللہ اکبر میانیو جوانو۔ فرماوان ییٚلہِ برونٛٹھ پکان پکان گوٚو موسیٰ کلیم اللہ، ییٚلہِ اکھ تورات شریف کھوٗجُن، دوٚپُن، ہتا کیٛاہ وٕچھُن پٔرِتھ، اکھ اُمت آسہِ۔ کیٛاہ آسہِ؟ اکھ اُمت یی دُنیاہس میانیو جوانو۔ بابن یِمن با دپان موسیٰ کلیم اللہ گوٚو پران پران، مگر تمہِ اُمتُک حال آسہِ، تِہنٛدٮ۪ن سیٖنن منٛز آسہِ قرآن بٔرِتھ۔ آ، تِہنٛدٮ۪ن سیٖنن منٛز آسہِ، تِہنٛدٮ۪ن سیٖنن منٛز آسن قرآن بٔرِتھ، تِم آسن قرآن مجید زبٲنی پران۔ اللہ اکبر میانیو جوانو، مگر یِم پرٛٲنۍ لوٗکھ آے، تِمن آسن نہٕ یِم پننہِ کتاب زبٲنی یاد، تِم آسن وٕچھِتھ پران، مگر یِم امہِ اُمتٕکۍ لوٗکھ آسن، یِم آسن قرآن مجید زبٲنی پران۔ موسیٰ کلیم اللہ دپان، پروردگار کائنات، یہِ اُمت دِتن مےٚ۔ دوٚپُن، یہِ اُمت چھے مےٚ جناب محمد رسول اللہ۔ وہب بن منبہ فرماوان رضی اللہ تعالیٰ عنہ، موسیٰ کلیم اللہ چھُ پران، اللہ اکبر میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، فرماوان میانیو عزیزو، موسیٰ کلیم اللہ گوٚو پکان پران، اتہِ وٕچھُن اکھ اُمت آیہِ دُنیا۔ پروردگار فرماوان تورات شریف منٛز، موسیٰ، اکھ اُمت آیہِ دُنیاہس منٛز۔ ییٚلہِ تِم آسن ہٮ۪وان گۄناہ کرُن۔ کیٛاہ آسن ہٮ۪وان؟ ییٚلہِ تِم آسن ہٮ۪وان گۄناہ کرُن، مگر تِہُنٛد گۄناہ آسہِ نہٕ لیکھنہٕ یِوان۔ ہے، تِہُنٛد گۄناہ آسہِ نہٕ یِوان لیکھنہٕ کینٛہہ، میانیو جوانو، میانیو بزرگو۔ مگر فرمووُکھ اتھ تورات شریف منٛز، موسیٰ کلیم اللہ واپن منیبا روایت کران، ییٚلہِ تِم وۄنۍ یعنی ارادٕ آسن کران نیکی کرنُک، وۄنۍ آسکھ نیکی کرنے، تِمن آسہِ آمٕژ نامے اعمالس نیکی لیکھنہٕ۔ گۄنہُک ارادٕ کران، گۄناہ یی نہٕ لیکھنہٕ، مگر ییٚلہِ نیکی ہُنٛد ارادٕ کران، نیکی یِن۔ مگر سۭتی فرموو موسیٰ کلیم اللہ علیہ الصلوۃ والسلامن، ییٚلہِ نیکی ہُنٛد ارادٕ کرن تہٕ نیکی یی لیکھنہٕ، مگر وۄنۍ ییٚلہِ نہٕ نیکی کرنہٕ، وۄنۍ ییٚلہِ نہٕ نیکی، یعنی وۄنۍ ییٚلہِ نیکی کرن، فرماوان موسیٰ کلیم اللہ واپن منیبا روایت کران رضی اللہ تعالیٰ عنہ، نیکی کرنس آسہِ تِمن پروردگار کائنات 10 سے لے کر 100 گنا آسہِ پروردگار یِمن أکِس نیکی کرنس ثواب لیکھان۔ موسیٰ کلیم اللہ ییٚلہِ یہِ بوٗز، دوٚپُن، أکِس نیکی دی یِمن خۄدا کۭتیاہ ثواب؟ 10 پٮ۪ٹھ 100 گنا۔ دوٚپُن، میانہِ خۄدایا، وۄنۍ دِتن یہِ اُمت مےٚ۔ دوٚپنس، یہِ اُمت چھے مےٚ جناب محمد رسول اللہ۔ یہِ اُمت چھے مےٚ جناب محمد۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، موسیٰ کلیم اللہ گوٚو برونٛٹھ پران۔ میانیو جوانو، میانیو بزرگو، اتی کوٚرُن فرماوان قبو، یعنی پران پران گوٚو۔ اتی پوٚرُن تورات شریف منٛز، واپن منیبا روایت کران، موسیٰ کلیم اللہ چھُ تورات شریف منٛز پران، فرماوان تِمن آسہِ امہِ آیہِ قبولیتُک درجہٕ، تِم آسن دعا کران، تِمن آسن اتھٕ آسن بۄن کُن تراونَے، تِہنٛد دعا آسن پروردگار کائنات قبول کٔرمٕتۍ۔ دوٚپُن، میانہِ خۄدایا، یہِ اُمت دِتن مےٚ۔ رب فرماوان، ییٚتہِ چھے میٲنِس ٲخری پیغمبر سُنٛد اُمت۔ کۭژاہ خٲصیت چھِ یتھ اُمتس۔ مگر ونُن چھُ مےٚ بدل مسلہٕ اکھ۔ ہے، ونُن چھُ مےٚ، ولسوف یعطیک ربک۔ باقٕے تہِ بنے پیغمبرٕے، مگر یہِ پیغمبر کیُتھ بنووُن؟ مگر وُنہِ چھُ کران فی الحال ییٚمہِ اُمتٕچ خٲصیت بیان حضرت موسیٰ کلیم اللہ، روایت چھُ کران حضرت وہب بن منبہ رضی اللہ تعالیٰ۔ موسیٰ کلیم اللہ ییٚلہِ پران پران گوٚو، میانیو جوانو، ییٚلہِ یِم سٲری فضائل موسیٰ کلیم اللہ پران پران گوٚو، ییٚلہِ تورات شریفس منٛز یِم سٲری فضائل مۄکلٲیِن پٔرِتھ، تہٕ یہِ گوٚو حیران۔ ییٚلہِ أکِس شخصس وٕچھو، یٔژ خٲصیت، ییٚتہِ چھُ آسان، ییٚتہِ اِنسان چھُ پریشان گژھان۔ أمِس منٛز چھُ سورُے۔ مگر میٲنِس منٛز چھُنہٕ یہِ۔ ہے، ییٚمہِ سٕنٛدِس بچس منٛز چھُ سورُے یہِ، مگر میٲنِس منٛز چھُنہٕ۔ موسیٰ کلیم اللہ گوٚو حیران، وۄنۍ چھُ سونٛچان، دوٚپُن، میانہِ پروردگارِ کائنات، واے، یتھ اُمتس ییٖژاہ شان آسہِ۔ یتھ اُمتس ییٖژاہ شان آسہِ، تِہنٛدِس نبی پاکس کۭژاہ شان آسہِ۔ یتھ اُمتس ییٖژاہ شان آسہِ، تِہنٛدِس نبی پاکس کۭژاہ شان آسہِ۔ یہِ چھُ سونٛچان میانیو جوانو، یِہوٚے خوٲہِشا گٔیَس پٲدٕ۔ دوٚپُن، میانہِ خۄدایا، وۄنۍ یُس تامَتھ دوٚپے مےٚ واریاہہِ ؤری اُمت دِتن مےٚ، وۄنۍ اگر نہٕ یہِ اُمت مےٚ دی ہن، میانہِ پروردگارِ کائناتا، فاجعلنی من امت احمد، تیٚلہِ بناو مےٚ اُمتی محمد رسول اللہ۔ وۄنۍ یُس تامَتھ وَنے مےٚ یہِ اُمت دِتن مےٚ، یہِ اُمت دِتن مےٚ، وۄنۍ ییٚلہِ نہٕ بہٕ اَتھ اُمتس لایق پیغمبر چھُس، تیٚلہِ بناو مےٚ اُمتی جناب محمد رسول اللہ۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، توے فرمو حدیث مبارک جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، طوبیٰ لمن رآنی۔ دوٚپُن، خوشخبری بنن تِمن، شادمٲنی بنن تِمن۔ اللہ اکبر، بڑ نصیب چھِ تِم لوٗکھ، ٹاٹھہِ نبی کمل لوٗکھ۔ دوٚپُن، طوبیٰ لمن رآنی، خوشخبری بنن تِمن لوٗکن یِمو بہٕ وُچھُس تہٕ ایمان اوٚنم۔ نبی صٲبو فرمو اکہِ وِلہِ، تِمن بنن خوشخبری۔ کمن؟ یِمو بہٕ وُچھُس تہٕ مگر ایمان۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو۔ امہِ پتہٕ فرمووُکھ طوبیٰ، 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 طوبیٰ۔ امہِ پتہٕ فرمووُکھ صدِ وِلہِ، فرمووُکھ خوشخبری بنن تِمن، یِمو نہٕ بہٕ وُچھسُے مگر ایمان اوٚن ہٮ۪م۔ پننٮ۪ن صحابن اکہِ وِلہِ خوشخبری، مگر چانہِ تہٕ میانہِ باپتھ صدِ وِلہِ خوشخبری۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یُتھ یہِ شانہٕ بوٚڑ نبی حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ بہرحال میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یہِ